علیکم۔ بہٕ چھَس سارنٕے لُکَن اپیٖل کران، بہٕ چھَس عُبید صٲبَس اپیٖل کران، مےٚ کِتھ کٲٹھۍ چھُ بنوومُت یہِ گرٕ؟ مےٚ چھِ مُسافِری تُجمٕژ، مےٚ چھِ فقیٖری تُجمٕژ، ژےٚ چھے پَیی مےٚ کِتھ کٲٹھۍ پَرنووُکھ۔ اگر کُنہِ گرس پیوکھ، اگر تپھ چھُے، اگر کانٛہہ دود چھُے، ژٕ وَن یِمن گرٕ والٮ۪ن یا وَتہِ پَکان چھُکھ، کُنہِ جایہِ پیوکھ، یِمن وَن، دَپُکھ بہٕ کَمہِ گامُک چھُس، بہٕ کٔمِس ماجہِ ہُنٛد چھُس، مٲلۍ سُنٛد چھُس۔ تِم چھِ سوختہٕ گٔمٕتۍ۔ وٕنکیٚنَس وَن کٲنٛسہِ سۭتۍ کر رٲبطہٕ، اگر نہٕ فون نمبر چھُے، کینٛہہ چھُے، کَتٮ۪ن چھُکھ پیوٚمُت؟ ژٕ وَن یِمَن، دَپُکھ مےٚ نِیِو گَرٕ۔ اگر کُنہِ ہسپتالَس منٛز چھُ، مےٚ دِیِہُن واپَس۔ میٛانہِ رۄبا، مےٚ چھُ ژےٚ دیُتمُت، مےٚ چھُنہٕ کُنہِ اوٚنمُت، مگر ژٕ دِن مےٚ واپَس۔ بہٕ چھَس اپیٖل کران عُبید صٲبَس، ہا عُبید صٲبا، اگر ژٕ کُنہِ جایہِ چھُکھ، اگر پیوٚمُت کوٚرمُت چھُکھ، اگر تپھ چھُے، مےٚ چھُ پَیی ژٕ چھُکھ مےٚ تپھ لد، تَمہِ گرِ تہِ اوسُے ژورَن دۄہَن ہُنٛد تپھ۔ ژےٚ چھُوا ژھوٚرُے نُن چاے دام، ہا عُبید صٲبا؟ ہا، ژٕ چھُکھ نا 5 کِلوٗ ترٛیش دۄہَس چٮ۪وان؟ بہٕ چھَس نا تھاوان بٮ۪نٛگِزَن ترٛیش پاکنٲیِتھ چانہِ موٗجوٗب۔ ہا، ژٕ چھُکھ اَڑٕ سیُنٕے اَکھ کھٮ۪وان۔ ہا، ژٕ چھُکھ نا اَڑٕ سیُنٕے اَکھ کھٮ۪وان۔ ہا، ژےٚ سیبہٕ اَکھ پَرواے تِمَن کینٛہہ۔ ہا، بہٕ سیب اَکھ پَرواے تِمَن کینٛہہ۔ ہا، مےٚ یِیِو گَرٕ۔ ہا، لُکو، اگر کانٛہہ بوزان چھُو، اگر کُنہِ جایہِ چھُو۔ أمِس یِیِن اَسہِ پۄپھَن ہُنٛد اِنصاف آر۔ یہِ چھُ اَسہِ نِش ژورِ دۄہہِ پانٛژِ دۄہہِ واتان۔ مہربٲنی کٔرِتھ أنۍتون اَسہِ یہِ پَنُن شُر گَرٕ۔ یِم چھِ پٔتھرِ لارِ آمٕتۍ۔ میٛانہِ خۄدایا، سون ییٖتَن اَسہِ اِنصاف تار۔ بیٚیہِ ییٖتَن اَسہِ گۄڈٕ یِمَن بارنٮ۪ن ہُنٛد، یِم چھِ لار تہٕ دار وٕنکٮ۪ن میٛانہِ خۄدایا لٔگمٕتۍ۔ یِمَن ہُنٛد یِن آر کَتٮ۪ن کیٛاہ آسہِ۔ أمِس أنِن اَسہِ فوری طور گَرٕ، بیٚیہِ چھِس نہٕ أسۍ کِہیٖنۍ وَنان۔ أسۍ خۄش، أسۍ ٲسۍ دَپان، یہِ چھُ پاس نیران، فٔسٹ یِوان۔ أسۍ ٲسۍ أمِس اِنتظارَس ترٛےٚ پیچنہِ۔ أسۍ ٲسۍ خۄش۔ ییٚتہِ درٛاو، اَسہِ ووٚن، بہٕ چھَس دوٗرٕے پَہمَتھ چھِ أسۍ۔ پَتہٕ یہِ ہسا یہِ ووٚن یِمو، دوٚپُکھ، ہَتَے، سُہ گوٚو 4 بَجہِ۔ 4 بَجہِ کوٚرُن فون، صُبحن چھُ سکوٗل گوٚمُت، کٕلاس تہِ چھُن تۄہہِ دیُتمُت۔ 4 بَجہِ چھُ أمۍ فون پَتہٕ کوٚرمُت۔ کہنٛدِ تام پٮ۪ٹھ کوٚرُن فون، دَپان، سُہ تہِ آو سُچ بنٛد، زَن دِژہٮ۪س تھپھ خبر کٔمۍ۔ تَتہِ پٮ۪ٹھ چھُ آز شیٚیِم سٔتِم، نہ چھُ تَنہٕ پٮ۪ٹھ نوٚنُے، نہ چھُ کِہیٖنۍ۔ وۄنۍ چھَسو بہٕ تہِ وَنان خۄداے سٕنٛدِ طرفہٕ، اگر کُنہِ جایہِ آسہِ، اَسہِ چھِ 2 وٲرۍ دَہ چھِ اَسہِ گٔمٕتۍ، اَسہِ دِتون پَنُن یہِ اولاد واپَس۔ بہٕ چھَسو گُلۍ گنٛڈان۔